اس کے بعد ہم مدعو ڈالیں گے سراج رضا قادری صاحب کو۔ اس کے آگے میں کچھ اشعار پیش کروں گا۔ کرنا نہ صلح یارو گستاخ نبی سے، کرنا نہ صلح یارو گستاخ نبی سے، سرکار کے دشمن سے ہر وقت لڑے رہنا۔ سرکار کی آمد، دلدار کی آمد، آقا کی آمد، محمد کی آمد، مختار کی آمد۔ ذرا زور سے بولو، سرکار کی آمد۔ صلوا علی الحبیب صلی اللہ تعالیٰ علیہ وسلم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اولن چھِ أسۍ سارنٕے اُستادن ہٕنٛدۍ شُکر گُزار کہِ یِمو کوٚڑ پنُن قۭمتی وقت تہٕ دیُتُکھ اَسہِ۔ اَتھ منٛز چھِ اُستاد گۄڈٕنیتھٕے کرمانی شوکت صٲب، حافظ مدثر صٲب، حافظ تنویر صٲب، شبیر صٲب، شاہد صٲب، حافظ عادل رضا صٲب، حافظ دانش رضا صٲب، حافظ بلال رضا صٲب، حافظ توصیف صٲب، بیٚیہِ چھُ مولانا سبحان صٲب، یِمو بیٚہو پٮ۪ٹھ تشریف اوٚن، بیٚہو کُن زن۔ اور یُس نہٕ درسگاہ وٕنکیٚنس یِمن تہِ أسۍ میڈل یا انعام دِمو، امہِ موٗجوٗب گٔژھۍ نہٕ یور یِنۍ یِمن محفلن منٛز کہِ مےٚ دِتُکھ نہٕ ایوارڈ یا بہٕ تھووُس نہٕ فٔسٹ کِہیٖنۍ۔ انسان گوٚژھ فخر سمجھُن کہِ مےٚ دِتُکھ دربارِ رسول صلی اللہ علیہ وسلمس منٛز موقعہٕ۔ اور أسۍ دِمو گۄڈٕنیتھٕے یِمن دعوت، گۄڈٕنیتھٕے کرو أسۍ اُستادن ہٕنٛز حوصلہ افزٲیی۔ اللہ تعالیٰ کٔرِنۍ یِہنٛدِس علمس منٛز تہِ برکت۔ گۄڈٕنیتھ چھِ أسۍ دعوت دِوان کرمانی شوکت صٲبس۔ بیٚہو کُن زن، یِمو چھِ واریاہ محنت کٔرمٕژ اَتھ درسگاہس منٛز۔ اللہ تعالیٰ کٔرِنۍ یِمن تہِ قبوٗل۔ دوٚیِم چھُ حافظ مدثر صٲب، یِم تہِ اَنن تشریف۔ اَمہِ پتہٕ چھِ أسۍ دعوت دِوان تنویر رضا قادری صٲبس، یِم تہِ اَنن تشریف۔ تنویر صٲب۔ اَمہِ پتہٕ چھِ أسۍ دعوت دِوان شبیر صٲبس، یِم تہِ اَنن ڈائسس پٮ۪ٹھ تشریف۔ اَمہِ پتہٕ چھِ شاہد صٲب، یِم تہِ اَنن تشریف ڈائسس پٮ۪ٹھ۔ حافظ عادل رضا صٲب، یِم تہِ اَنن ڈائسس پٮ۪ٹھ تشریف۔ حافظ بلال رضا صٲب، یِم تہِ اَنن ڈائسس پٮ۪ٹھ تشریف۔ حافظ توصیف صٲب، حافظ دانش صٲب چھِ أسۍ دعوت دِوان، یِم تہِ اَنن تشریف۔ حافظ داؤد صٲب۔ جزاک اللہ۔ مولانا سبحان صٲبس چھِ دعوت دِوان، یِم تہِ اَنن ڈائسس پٮ۪ٹھ تشریف۔ سبحان صٲبس چھِ حضرتن چھِ أسۍ گُزٲرِش کران کہِ یِمو یہِ پروگرام کوٚر، حافظ توصیف صٲبن، یِمن تہِ ترٛاوُن یِم پانے میڈل۔ یِم ٲسۍ اَسہِ مہمانِ خصوٗصی، بیٚیہِ یِم درسگاہ ہٕنٛدۍ اُستاد۔ اور اَمہِ پتہٕ دِمو أسۍ دعوت، یِہُنٛد تہِ أسۍ ییٚتَس ناو ہٮ۪مو، تِم یِن اَکہِ اَکہِ اور ییٚتَس کَرن انعام حٲصِل۔ درسگاہ غوث الاعظم، یُس اَمیُک ٹیٖچر چھُ حافظ دانش صٲب، آہل مشتاق اَنن ڈائسس پٮ۪ٹھ تشریف۔ آہل مشتاق۔ یِم چھِنہٕ ایوارڈن منٛز کینٛہہ، یِمو چھِ ییٚتہِ پارٹِسِپیٹ کٔرمٕژ، یِمن چھُ سارنٕے یہِ۔ آہِل مُشتاق۔ اَمہِ پتہٕ چھِ زاہِم بٹ۔ ابرار مُشتاق، جلدی جلدی۔ عامر شبیر، منیر جاوید، کامران قیوم، حاضق شبیر، عدنان منظور، شائستہ ریاض، عابدہ مشتاق، اربینہ جاوید، اقرا طارق، تبسم قیوم، تاہیدہ منظور، سحرش زبیر، ریان خورشید، سعدیہ سجاد، مزمل منظور، روبینہ اختر، صافیہ اشرف۔ رخسانہ اختر، کامران قیوم، عامر شبیر، فضا نبی، توقیر رفیق، ربا بشیر، سعدیہ شبیر، روبینہ اختر، مسکان طارق، فلک نبی۔ میں گزارش کرتا ہوں، محمد جلال الدین کو آئے، ڈائس پر آئے اور ان کو اپنے ہاتھ سے میڈل یا ٹرافی کو حاصل کریں۔ ان حضرات کو انشاءاللہ عز و جل کل انشاءاللہ حج پر جانا ہے، ان کے لیے سفر کی دعا کرنا کہ اللہ تبارک و تعالیٰ ان کو یہ حج قبول فرمائے، ان کا سفر آسان فرمائے۔ اور ان سے ہم گزارش کرتے ہیں اس درسگاہ کے لیے خصوصی دعا کرنا آپ انشاءاللہ عز و جل، یہ درسگاہ کو کامیاب رہے اور یہ جلسے انشاءاللہ سالانہ چلتے رہے انشاءاللہ عز و جل۔ اَمہِ پتہٕ چھُ درسگاہ فیضان مدینہ، حافظ داؤد صٲبُن درسگاہ۔ حافظ داؤد صٲب أنۍ ڈائسس پٮ۪ٹھ تشریف۔ آمینہ، یِم تہِ اَنن جلدی جلدی۔ حذیف گل، آفی، حذیف زرگر، تحلیل، سیرت، شاہد، رابعہ، صادقہ، حارث، الفت۔ مہربانی کر کے جو باقی بچے وہ چپ کر کے بیٹھیں۔ اَمہِ پتہٕ چھِ أسۍ دعوت دِوان درسگاہ عطار، یتھ ٹیچر استادس ناو چھُ حافظ مدثر صٲب، تِمن تشریف۔ مومن انن تشریف، ریحانہ مقبول ڈائسس اگر تِم موجود آسن۔ درسگاہ قادریہ، استاد حافظ بلال صٲب، بلال صٲب۔ صابیہ منظور، نزہت منظور، فلک نذیر، فاطمہ فاروق، واحد رشید، محمد یاسین ملہ، سمرن منظور، صبرینہ اکبر، توصیف احمد، مہک مہک۔ تمنا بلال۔ روشدہ فاروق تہِ انن تشریف۔ درسگاہ شاہ جیلان، استاد کرمانی شوکت، سمیرہ فیضان، اربینہ ثاقب، مزمل، مومن، انصار، بسمہ، رفت۔ باقین سارنٕے گزارش، تِم کرن سا خاموش۔ مہک، حمیرا، شاہد، رہنما، زبیرہ، رمیہ۔ درسگاہ فیضان عطا، یِمن استاد چھُ حافظ توصیف صٲب۔ ییٚمہِ گامُک درسگاہ، یُس ییٚتھۍ گامس اندر چھُ درسگاہ چلان۔ ادیبہ شکیل، خدا نثار، عظمت مقبول، سعدیہ فاروق، رافعہ رشید، ہادیہ شفیع، ریحانہ فیاض، شگفتہ منظور، عابدہ شفیق، عالیہ اقبال، سنجیدہ ارشاد، فلک ریاض، عظمیٰ نذیر، سمرن پرویز، زینت پرویز، سلمہ ارشاد، واصف خان، واصف کبیر خان۔ نعرۂ تکبیر، اونچی آواز میں ہاتھ بلند کر کے نعرۂ رسالت، نعرۂ رسالت۔ سرکار کی آمد، سرکار کی آمد، سردار کی آمد، اول کی آمد، آخر کی آمد۔ علماء اہل سنت، علماء اہل سنت، جلسہ امیر اہل سنت کانفرنس۔ باقی یِم تہِ ڈائسس پٮ۪ٹھ تِمن سارنٕے گُزٲرِش یِوان کرنہٕ تِم اَنن بۄن تشریٖف۔ اور وۄنۍ ٲسۍ یِم ایوارڈ لسٹس آز فٔسٹ، سیکنڈ، تھٲرڈ، لیکن دوسے صٲبن دوٚپ کہِ فور تھٲیِو۔ تہٕ فی کُنہِ، چاہے نعت، تلاوت یا ٹاپکس اندر آسن یِمن فی کُنہِ منٛز ژور ژور بچہِ۔ مہربٲنی کٔرِتھ ڈائس کرٕنۍ خٲلی۔ گۄڈٕنیتھٕے اگر أسۍ تلاوتس کُن گژھو، ژوٗرِم، فورتھ پوزیشن آمینہ اعجاز، درسگاہ شاہ جیلان، ٹیچر نیم کرمانی شوکت۔ آمینہ اعجاز، یِم اَنن جلدی تشریف۔ ژوٗرِم پوزیشن تلاوت۔ أسۍ چھِ شبیر صٲبس گُزٲرِش کران، تِم اَنن ڈائسس پٮ۪ٹھ تشریف۔ شبیر صٲب۔ تھٲرڈ پوزیشن اِن تلاوتس منٛز فاضل فاروق، درسگاہ غوث الاعظم، ٹیچر، استاد چھِ یِمن حافظ دانش صٲب۔ فاضل فاروق، یِمن دِن ایوارڈ شاہد صٲب۔ یِمو أنۍ تھٲرڈ پوزیشن تلاوتس، فاضل فاروق۔ سیکنڈ پوزیشن چھِ میلاد احمد شیخ، درسگاہ قادریہ، استاد نیم حافظ بلال صٲب۔ أسۍ چھِ کران شاہد صٲبس گُزٲرِش، یِم اَنن ڈائسس پٮ۪ٹھ تشریف۔ شاہد صٲب دِن یِمن ایوارڈ۔ میلاد صٲب، میلاد احمد شیخ۔ سیکنڈ تلاوت۔ تلاوتس اندر أنۍ فٔسٹ پوزیشن عدنان احمد ملک، درسگاہ فیضان مدینہ، استاد یِمن چھُ حافظ داؤد صٲب۔ امہِ خٲطرٕ چھِ أسۍ گُزٲرِش کران حافظ مدثر رضا صٲب، یِمن دِن فٔسٹ پوزیشن۔ حافظ عادل صٲبس چھِ أسۍ گُزٲرِش کران، تِم یِن ڈائسس پٮ۪ٹھ۔ امہِ پتہٕ چھُ نعت شریف۔ اتھ منٛز أنۍ فورتھ پوزیشن گروپ نعت پوٗر، تبسم اسد اللہ طیبہ جان، درسگاہ، استاد یِمن چھُ کرمانی شوکت۔ یِم اَنن دۄنوَے ڈائسس پٮ۪ٹھ تشریف۔ عادل صٲب۔ تنویر صٲب اَنن ڈائسس پٮ۪ٹھ تشریف۔ نعتس یِم تھٲرڈ پوزیشن زبیدہ ریاض، یِمن استاد چھُ حافظ دانش صٲب۔ تنویر صٲب دِیہِ یِمن ایوارڈ۔ مولانا سبحان صٲب اَنن ڈائسس پٮ۪ٹھ تشریف۔ سیکنڈ پوزیشن یِم نعتس اقرا شکیل، یِمن استاد چھُ حافظ توصیف صٲب، یِمن دِن ایوارڈ مولانا سبحان صٲب۔ سبحان اللہ۔ امہِ پتہٕ انن ڈائسس پٮ۪ٹھ تشریف کرمانی شوکت۔ نعتس یِمو خوش تہٕ خوش محمد یاسین شیخ، یِمن استاد چھِ حافظ بلال صٲب۔ سبحان اللہ۔ محمد یاسین شیخ صٲب۔ اتہِ یُس ٹاپک چھُ، فورتھ پوزیشن اینڈ ٹاپکس اندر ثانیہ مجید۔ داؤد صٲب دِن یِمن ایوارڈ۔ فورتھ پوزیشن، داؤد صٲب۔ دانش صٲبن ڈائسس پٮ۪ٹھ تشریف۔ تھرڈ پوزیشن یِمو ایان رشید، یِمن استاد چھِ کرمانی شوکت، کُنزر یُس دارالعلوم چھُ، درسگاہ چھُ۔ أمِس کیٛاہ چھُ ناو؟ ایان رشید۔ أمِس تھرڈ۔ بلال صٲبس چھِ أسۍ گُزٲرِش کران یِمن ڈائسس پٮ۪ٹھ تشریف۔ سیکنڈ پوزیشن ٹاپکس شافیہ اشرف، یِمن استاد چھُ دانش صٲب۔ شافیہ اشرف، صفیہ اشرف، صفیہ اشرف۔ اور یِم ٹاپکس چھِ فرسٹ پوزیشن۔ اور کٕہٕنۍ تہِ بچہِ گوٚژھ نہٕ یہِ وَنُن کہِ شاید چیٹنگ گٔے۔ سہیل صٲب چھِ، یِم چھِ تبلیغی دورہ، تبلیغ تہِ کران، جمعہ تہِ پرناوان اور امامت تہِ کران۔ یِم ٲسۍ مارکِنگ کران، اللہ تعالیٰ کرِ یِمن علمس منٛز ہُرٮ۪ر۔ اور أسۍ تہِ چھِ تۄہہِ ہِوۍ انسان، یِم ییٚتَس أسۍ مارکِنگ کران۔ انشاءاللہ باقی پروگرام، مےٚ ووٚن گۄڈٕنیتھٕے، ایوارڈ موٗجوٗب چھُنہٕ آسان یِمن ڈائسن پٮ۪ٹھ یُن کِہیٖنۍ۔ اَسہِ تھوٚو نہٕ کٕہٕنۍ تہِ بچہِ ییٚمِس نہٕ اَسہِ ایوارڈ دیُت۔ اور یِم پتہٕ چھُ آسان یا فرسٹ، سیکنڈ، تھرڈ، یہِ چھُ آسان یُنُے کٲنٛسہِ، اگر سارنٕے کرو کوٗشِش۔ اور یِمو تۄہہِ وٕچھِو پانے کہِ ڈائسس پٮ۪ٹھ یِمو ییٚتہِ بوٗل اور ایکشن ہووُکھ، مطلب باڈی لینگویج سۭتۍ گٔژھ آسٕنۍ ایکشن تہِ انسانس۔ اگر خۄداے آسہِ ہاوُن، یہِ چھا برونٛہہ کُن ہاوُن کِنہٕ ہیوٚر کُن ہاوُن؟ اور اللہ تعالیٰ دِیٖنو تۄہہِ وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ یُس اَسہِ ٹاپکس چھُ فرسٹ پوزیشن، بسمہ اشرف، یِمن استاد چھُ حافظ توصیف صٲب۔ یِمن دِن پانے حافظ توصیف صٲب ایوارڈ۔ بسمہ اشرف۔ سبحان اللہ کی لہریں لگائیے۔ أسۍ چھِ عادل صٲبس گُزٲرِش کران، یِم کرن سلام تہٕ سبحان صٲب کرن دعا۔ تہٕ یہِ محفل کرو ییٚتی دعاہو سۭتۍ۔